الطافس کینٛہہ کتھٕ کرِ تٔمۍ اصل، واریاہ اصل کرِ تٔمۍ۔ اکھ کتھ لٔج مےٚ یہِ خۄش، بے روزگٲری ہٕنٛز کتھ کٔر تٔمۍ، مرحبا۔ بیٛاکھ کتھ کٔرٕن، 10 ؤری ہٮ۪تھ گوٚو نہٕ الیکشنٕے تہٕ مرحبا۔ واریاہ کتھ کرِ۔ آ، بوٗزِو اکھ کتھ یۄس تٔمۍ کٔر، بجلی ہٕنٛز کتھ۔ تٔمۍ کرے واریاہ کتھ اصل، سۄ بجلی۔ اسہِ ہسا چھُ ییٚتہِ پاور تیوٗت، آب تیوٗت، پنُن ہٮ۪کو أسۍ ییٚتہِ بنٲیِتھ، مگر تٔمِس چھنہٕ پَے یہِ کھٮ۪نو أمۍ سُنٛدُے لیڈر شیخ عبداللہن۔ میاں الطاف صٲب، یُس ژٕ أمِس سپیکرس چھُکھ ونان، پاور پروجیکٹ دِیِو اَسہِ واپس، ژٕ وَن تہٕ مےٚ، دیُتمُت کٔمۍ چھُ یِمن یہِ؟ سُہ چھُ دیُتمُت شیخ عبداللہنٕے یِمن۔ تتھ کیو ہندوستانن مرکزن سوٗدن سوٗد، سوٗدن سوٗد، واپس ترِ نہٕ سُہ کینٛہہ۔ تمہِ ساتہٕ بٔڑ بارٕ غلطی کٔرمٕژ شیخ عبداللہن۔ وۄنۍ ٲسۍ نہٕ جنتھٕے، وۄنۍ گوٚژھُس، مگر گوٚژھُس نہٕ وَنُن کینٛہہ۔ وۄنۍ ٲسۍ نہٕ جنتھٕے۔ اکھ چھُ أمۍ پاور پروجیکٹ واپس دیُتمُت، بیٚیہِ چھُ أمۍ ہندوستانس الحاق کوٚرمُت، فوج اوٚنمُت یور ہندوستان پٮ۪ٹھ۔ اکاڑ چھُ أمۍ سٕنٛدِ لیڈر کوٚرمُت شیخ عبداللہ یِمن مکارن سۭتۍ۔ مرکز مکارن سۭتۍ، کانگریس مکارن سۭتۍ چھُ أمی کوٚرمُت۔ نہروٗوس سۭتۍ اکاڑ، اندرا گاندھی سۭتۍ کیٛاہ سمپرت ٲس أمِس، سۄ چھِ سارنٕے پَے۔ شیخ عبداللہ تَتھ نایہِ منٛز کیٛاہ سمپرت گوٚو شیخ عبداللہ تہٕ اندرا گاندھی تَتھ راتَس، یَتھ پٮ۪ٹھ اندرا اکاڑ بنیو، تَتھ راتَس کیٛاہ مسخٔرا کٔر یِمو شیخ عبداللہ تہٕ اندرا گاندھی، سۄ چھِ یِمنٕے پَے۔ اَسہِ چھَنہٕ سۄ پَے کینٛہہ، خۄدا زانہِ بہتر۔ اور مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ، یِم تہِ چیٖز یِمن